وَنان عباس، ژےٚ کر چھُے خانٛدر کَرُن؟ راسِک بھائی، ژےٚ کٔژ GF چھی؟ فیس بُکَس تہٕ یوٗٹیوٗبَس پٮ۪ٹھ کوٗتاہ چھُکھ ژٕ زینان؟ کُپوارہَس منٛز کَتھ جایہِ چھُکھ ژٕ روزان؟ السلام علیکم ورحمۃ اللہ، اُمید چھِ سٲری آسان ٹھیٖک۔ کینٛہہ دۄہ برونٛہہ ترٛایے مےٚ اکھ Q&A post, مےٚ وَنے Q&A ویٖڈیوَس خٲطرٕ ترٛٲیِو کینٛہہ کوسچن۔ کوسچن چھِ آمٕتۍ واریاہ، انسٹاگرامَس پٮ۪ٹھ تہِ، فیس بُکَس پٮ۪ٹھ تہِ، یوٗٹیوٗبَس پٮ۪ٹھ تہِ۔ تقریٖباً چھِ آمٕتۍ 400 پٕلس کوسچن۔ کینٛہہ کوسچن کَرٕ بہٕ پِک، تو یِمَن ہٕنٛدۍ کوسچن ہٮ۪کو نہٕ أسۍ پِک کٔرِتھ کینٛہہ۔ تو ناراض گٔژھۍزیو نہٕ کینٛہہ، انشاءاللہ نیکسٹ ویٖڈیوَس منٛز کَرٕ بہٕ تِہِنٛدۍ کوسچن تہِ پِک۔ تو گۄڈٕنیُکُے کوسچن چھُ ترٛوومُت ایکس زِہانن، أمۍ چھُ ووٚنمُت، یُس ژٕ وِلاگَس منٛز کریکٹر پریزنٹ چھُکھ کران، یہِ چھا دِکھاوا کِنہٕ ریئل؟ بھائی، یہِ چھُ ریئل۔ بیٛاکھ کوسچن چھُ آمُت پرنس شیڈی، یہِ چھُ وَنان، بھائی آپ کی شادی کب ہے؟ Love from Banihal, love you too dear۔ وَنان عباس، ژےٚ کر چھُے خانٛدر کَرُن؟ خانٛدرَس چٲنِس چھُ وۄنۍ واریاہ ٹایم۔ وۄنۍ چھُکھ ژٕ پَران سکوٗل یُس بہٕ پَران۔ آ، سکوٗل پَتہٕ چھُ شیڈی بھاین ترٛوومُت۔ ژےٚ زِٹھۍ وۄنۍ۔ بِلکُل صحیح۔ تِہُنٛد مۄکلہِ، تَمہِ پَتہٕ یہِ ژےٚ وٲرۍ۔ بیٛاکھ کوسچن چھُ ترٛوومُت کرشنا پریٖت، أمۍ چھُ ووٚنمُت، بھائی لون شاہو کے ساتھ کیسے آپ کو دوستی ہوئی؟ لون شاہو، سُہ چھُ سرینگرُک روزن وول، یہِ چھُ وَنان تٔمِس سۭتۍ کِتھ پٲٹھۍ گٔے ژےٚ دوستی؟ ایکچُؤلی واریاہ ٹایم برونٛہہ تٔمِس اوس کینٛہہ کنٹرورسی چلان۔ تَمہِ دۄہ کَرے مےٚ تٔمِس میسیج، مےٚ وَنے تٔمِس بہٕ کھالہٕ چون ویٖڈیو، تٔمۍ ووٚن چلو کھال۔ مےٚ ووٚنمَس کاپی رایٹ ما دِکھ ژٕ؟ تٔمۍ ووٚن نہ، بہٕ دِمَے نہٕ کاپی رایٹ کینٛہہ۔ پَتہٕ گٔے مےٚ تٔمِس سۭتۍ دوستی۔ بیٛاکھ کوسچن چھُ آمُت فیصل شبیٖر چھُ وَنان، بھائی آپ نے بچپن میں کسی کا سر پھوڑا ہے؟ وَنان لۄکچارَس منٛز چھا کٲنٛسہِ کَلہٕ پھاٹومُت؟ کٲنٛسہِ شُرِس وُرِس۔ لۄکچارَس منٛز چھُ مےٚ اَکہِ دۄہ أکِس پھاٹومُت کَلہٕ۔ بیٛاکھ چھُ وَنان اطہر ملک چھُ وَنان، آپ تبلیغی جماعت کے ساتھ گئے ہو کبھی برو؟ لۄکٹہِ چھُس بہٕ درٛامُت، چھُس نا درٛامُت، واریاہ لۄکُٹ اوسُس بہٕ تَمہِ دۄہ تھٲڈَس منٛز۔ آز چھُس نہٕ بہٕ نیران کینٛہہ، منٛزٕ منٛزٕ چھُس بہٕ نیران، واریاہ ٹایم گوٚو نیرنَس سۭتۍ، تو بہٕ کَر نیرٕ بابا بیٚیہِ جماعتَس سۭتۍ؟ ژےٚ چھُے نیرُن دٔستی اِنشاءاللہ، ژور رٮ۪تھ دِنۍ تِم، مگر ژور رٮ۪تھ۔ چارٕ کینٛہہ۔ تو بیٛاکھ کوسچن چھُ آمُت DM ملک چھُ وَنان، آپ نے ویڈیو بنانا کب سٹارٹ کیا، چینل کب سٹارٹ کیا اور گھر میں کچھ بولتے تھے، کیسے لگتا تھا آپ کو؟ پتہٕ کیٛاہ، یہِ چھُ وَنان ژٕ کر کٔرِتھ ویٖڈیو بناوٕنۍ سٹارٹ؟ تقریٖباً گوٚو مےٚ اکھ ؤری۔ بیٚیہِ چھِ وَنان یہِ گرِکۍ ٲسۍ گۄڈٕنیتھ وَنان، گۄڈٕنیتھ ٲسۍ کران بے عزتی، چھِنہ اوا تھوڑا بہت۔ یہِ چھُ وَنان آز چھِ ژےٚ 50,000 سبسکرایب، آز کیٛاہ چھِ ژےٚ باسان؟ بہٕ چھُس واریاہ خۄش، کیٛازِکہِ آز چھِ 50,000 سبسکرایب، واریاہ چھِ سپورٹ کران۔ بیٛاکھ کوسچن چھُ آمُت ملک نوید، یہِ چھُ وَنان رشتہٕ دار کیٛاہ وَنان اَتھ بارَس منٛز کہِ راسِک چھا ناو بناوان کِنہٕ راسِک چھِ ناو منٛدچھاوان؟ رشتہٕ دار چھِ واریاہ سپورٹ کران، چھِنہ اوا کران؟ آ، رشتہٕ دار خۄش چھِ۔ رشتہٕ دار چھِ خۄش۔ بیٛاکھ کوسچن چھُ بسمہ، یہِ چھُ وَنان، السلام علیکم برو۔ وعلیکم السلام۔ آپ کی فیملی نے آپ کو کیا بولا جب آپ نے یوٹیوب سٹارٹ کیا؟ سچ بولنا، لو فرام گاندربل۔ میرا سوال پِک کرنا۔ گۄڈٕنیتھ ٲسۍ تھوڑا بے عزتی کران، چھِنہ، پتہٕ لٔگۍ سپورٹ کرنہِ اصل پٲٹھۍ گرِکۍ۔ بیٛاکھ کوسچن چھُ کوٚرمُت بٹ عمر چھُ أمِس ناو، یہِ چھُ وَنان، بھائی کیا لگتا ہے ٹویلتھ میں کتنے مارکس ہوں گے آپ کو؟ سُہ لگہِ جلدی پتہ، رِزلٹ نیرِ یِمنٕے دۄہن، چھِنہ اوا؟ یِمنٕے دۄہن نیرِ رِزلٹ، تو لگہِ پتہ کۭتیاہ مارکس آسن، کیٛاہ آسہِ۔ بیٛاکھ کوسچن چھُ کوٚرمُت پرویز بٹ چھُ أمِس ناو، یہِ چھُ وَنان، یار جلنے والوں کے لیے کوئی سپیشل دو لائن۔ باقی love from Patan, love you too dear۔ یہِ چھُ وَنان دَزن والٮ۪ن خٲطرٕ وَنہِ اَبہٕ پانَے اکھ زٕ لاینہٕ۔ یِمن شرارت چھِ کھسان، تِم وٕچھن گۄڈٕ أسۍ کیٛاہ چھِ کران۔ بِلکُل صحیح۔ اور تِم وٕچھن پنٕنۍ کٲم، أسۍ چھا ٹھیٖک کران کِنہٕ أسۍ چھِ کران غلط، گرِکۍ چھا اَسہِ خۄش کِنہٕ کِہیٖنۍ چھِنہٕ۔ اگر تِمن گرِکۍ چھِ خۄش، تیٚلہِ چھِ تِم ٹھیٖک وَنان۔ اگر گرِکۍ چھِکھ نہٕ خۄش کینٛہہ، تِم چھِ پانہٕ بِچارٕ وۄنۍ نیٚبرَے، تِمن چھِنہٕ وۄنۍ کُنہِ اَنٛدَس پان۔ بِلکُل۔ اور تِم ہٮ۪کَن بیٚیہِ کِس، اور بیکارَس چھِ فرماوان، بیکارَس چھِ آسان ترٛےٚ کار، اَتھ منٛز چھُ آسان أنٛزرُن گٔنٛزرُن تہِ لُکَن۔ اچھا، بیٛاکھ کوسچن چھُ ترٛوومُت فیاض چھُ أمِس ناو، یہِ چھُ وَنان، کشمیر میں آپ کا فیورٹ یوٹیوبر کون ہے؟ سیفی ایکسپریس چھُ مےٚ فیورٹ یوٹیوبر، کیٛازِکہِ تٔمۍ چھِ واریاہ سٹرگل کٔرمٕژ۔ تو آز چھُ سُہ واریاہ بوٚڑ یوٹیوبر کٔشیٖرِ ہُنٛد، تٔمۍ چھِ واریاہ محنت کٔرمٕژ۔ بیٛاکھ کوسچن چھُ آمُت، یہِ چھُ پیٖرزادہ رشیٖد وَنان، راشد، یہِ چھُ وَنان، بھائی آپ کا فیورٹ بیٹسمین کون ہے، وِراٹ یا پھر بابر؟ ایکچُؤلی چھُس نہٕ بہٕ میچ وٕچھان کینٛہہ، مگر مےٚ چھِ دۄنوَے فیورٹ، وِراٹ تہِ بابر تہِ۔ بیٛاکھ کوسچن چھُ آمُت، it is مےٚ ابرار، یہِ چھُ وَنان، السلام علیکم۔ وعلیکم السلام۔ آپ کس کلاس میں پڑھتے ہو؟ بہٕ چھُس پران ٹُویلتھ کلاسس۔ بیٚیہِ چھُ ووٚنمُت، چون ابہٕ کیٛاہ کٲم چھُ کران؟ یہِ چھُ وَنان، ابہٕ کیٛاہ کٲم چھُ کران؟ أسۍ چھِ گرچی کٲم کران تہٕ اصل چھِ کران دعوتس سۭتۍ۔ دعوتس سۭتۍ زیادٕ آسان ابہٕ۔ دیٖنٕچ کٲم ضروٗری۔ بیٚیہِ چھُ ووٚنمُت أمۍ، یہِ ترٛاو ژٕ یہِ کوسچن اَتی۔ گوہر لون، أمۍ چھُ ترٛوومُت کوسچن، میں ایک بات بولوں گا، ولاگز اچھے ہوتے ہیں۔ وَنان چٲنۍ ویٖڈیو چھِ واریاہ اصل آسان، بٹ اپنے کچھ لاؤ، بائیک یا سکوٹی سیکنڈ ہینڈ ہی۔ یہِ چھُ وَنان گوہر بٹ، أمۍ سُنٛد کوسچن چھُ، یہِ چھُ وَنان کہِ ویٖڈیو چھُکھ ژٕ واریاہ اصل بناوان، ژٕ اَن پننی بائیک یا سکوٹی کانٛہہ سیکنڈ ہینڈ، پتہٕ آس ژٕ پھیران اورٕ یورٕ، پتہٕ بناو ژٕ اصل ولاگ۔ اتھ بارس منٛز کیٛاہ چھُکھ ژٕ وَنان؟ اتھ بارس منٛز چھُ ونان، ییٚلہِ وقت واتہِ، تِژھ پھِرِ انو أسۍ۔ کھۄژان، ایکسیڈنٹ وغیرہ چھِ آز گژھان، توے چھُنہ آ۔ کینٛہہ کوسچن کرٕ بہٕ پرسنلی پِک، تو ژٕ نیرکھا پتہٕ تیٚلہِ؟ آ، بہٕ نیرٕ۔ اب نیرٕ۔ کینٛہہ کوسچن کرٕ بہٕ پرسنلی پانے پِک۔ أکۍ نفرن اوس وٕنہِ ترٛوومُت کوسچن، خانٛدر کر کرکھ؟ وۄنۍ کیٛاہ وَنہٕ ہا بہٕ؟ یِم پھسراینس بہٕ آبس نِش۔ تو بیٛاکھ کوسچن چھُ ترٛوومُت خان مبشر، یہِ چھُ وَنان، بھائی آج تک کتنا کمایا FB اور یوٹیوب سے؟ پک مائی کوسچن، باقی لو چھی دعا، لو یو ٹو ڈیئر۔ یہِ چھُ وَنان FB یس تہٕ یوٹیوبس پٮ۪ٹھ کوٗتاہ زیوٗنُتھ ژےٚ وٕنِچ تام۔ پنُن خرٕچ چھُ نیران، گرِکٮ۪ن پٮ۪ٹھ چھُس نہٕ بہٕ ڈِپینڈ کینٛہہ۔ تو کرو أسۍ بیٚکِس کوسچنس کُن نظر۔ نوبیتا چھِ أمِس ناو، نوبیتا چھا، نوبیتا چھِ، کیٛاہ تام چھِ ناو۔ یہِ چھُ وَنان، آپ کی کوئی GF ہے؟ Q&A میں بولنا جواب۔ کیٛاہ وَنہٕ بہٕ یار؟ ایکچُؤلی، اِنسانَس یَتھ کارَس منٛز باسہِ نا دۄکھ، یَتھ کارَس منٛز اِنسانَس باسہِ گَٹ، اَتھ کارَس منٛز آسہِ نہٕ مےٚ فٲیدٕ کینٛہہ۔ اگر بہٕ یہِ کٲم کَرٕ، لاسٹَس میلہِ نہٕ مےٚ اَتھ منٛز کانٛہہ فٲیدَے، یعنی دۄکھ میلہِ، سُہ کٲم گژھِ نہٕ زٕہٕنۍ کَرٕنۍ، تَوَے چھُس نہٕ بہٕ کَران یِم کامہِ کِہیٖنۍ۔ لۄکچارَس منٛز آسَن کینٛہہ غلطی گٔمژٕ، تو آز چھُس نہٕ بہٕ یِم کامہِ کران کینٛہہ۔ آز کٔرۍ مےٚ تقریٖباً 8-10 کوسچن پِک، سٲری کوسچن ہیوٚکُس نہٕ بہٕ پِک کٔرِتھ کینٛہہ، تقریٖباً ٲسۍ 400 پلس کوسچن آمٕتۍ۔ تو انسٹاہس پٮ۪ٹھ تہِ ٲسۍ واریاہ کوسچن آمٕتۍ، FB یس پٮ۪ٹھ تہِ، یوٹیوبس پٮ۪ٹھ تہِ۔ ناراض گٔژھۍزیو نہٕ کینٛہہ، انشاءاللہ یی بیٛاکھ Q&A video تہِ جلدی، تتھ منٛز کرٕ بہٕ باقٕے کوسچن تہِ پِک۔ مےٚ چھِ اُمید تۄہہِ آسیو آزُک ولاگ پسنٛد آمُت۔ فیس بُک پیج کٔرۍزیو فالو اگر پسنٛد آسیو ولاگ آمُت۔ یِتھے پٲٹھۍ چھُس نہٕ بہٕ وَنان کینٛہہ، فیس بُک پیج کٔرۍزیو فالو، یوٹیوب چینل کٔرۍزیو سبسکرایب۔ اگر کنٹینٹ میون پسنٛد یِیو، تیٚلہِ کٔرۍزیو ضروٗر سبسکرایب بیٚیہِ فالو۔ وۄنۍ دِیِو بٲیِس اِجازت، خدا حافظ۔